فرموکھ، ترٛےٚ خصلت گژھن آسٕنۍ، سُے گوٚو مُسلمان۔ گۄڈنِچ، من صلى صلاتنا، ییٚمۍ سٲنۍ نٮ۪ماز پٔر۔ کٔمۍ سٕنٛز نٮ۪ماز؟ محمد رسول اللہ۔ نمبر 1، من صلى صلاتنا واستقبل قبلتنا۔ دوٚیِم خصلت، نہ گژھِ پرُن شمال کُن، نہ جنوب کُن، بیٚیہِ وَنہٕ بہٕ، نہ مشرق کُن، نہ مغرب کُن۔ کُنہِ جایہِ چھُ شمالس کُن تہِ قبلہٕ، کُنہِ جایہِ چھُ جنوبس کُن تہِ قبلہٕ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ مشرقس کُنُے یوت چھُ قبلہٕ۔ نہ۔ فرمووُکھ، یُس سٲنِس قبلس کُن کرِ رۄخ، یُکُن قبلہٕ ہایس، تُکُن کرِ رۄخ۔ کٔژ خصلت گٔے؟ ترٛیٚیِم تہِ بوٗزِو۔ وأكل ذبيحتنا، بیٚیہِ کھیٚیہِ سون ذبیحہ۔ سون ذبیحہ کیٛاہ گوٚو؟ رویہِ قبول جانور لُٹاوُن، شاہ رگ ژٹٕنۍ تہٕ پرُن۔